الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم میانیو ٹاٹھیو۔ آز چھُ اَسہِ کلاس فٔسٹ سیکنڈ۔ ڈیٹ چھُ 20/5/2020۔ سبجیکٹ چھُ کشمیری۔ گوٚبرو، آز وٕچھو أسۍ، چوٗنٛکہِ اَسہِ چھِ کِتاب پٔرمٕژ، آز وٕچھو أسۍ زبر کیٛاہ گٔے۔ زبر کیٛاہ گٔے؟ تُہۍ تھٲیزیو گوٚبرو پوٗرٕ پٲٹھۍ خیال۔ زبر کیٛاہ گٔے؟ یتھ اچھرس پٮ۪ٹھ، تۄہہِ چھو پتہ اچھر کیٛاہ گوٚو؟ اچھر چھُ مُل، اچھر چھِ ونان الف پٮ۪ٹھٕ بیٚیس تامتھ سٲرسٕے۔ یتھ اچھرس پٮ۪ٹھ زبر لگان چھِ، تتہِ چھِ اکھ خاص آواز نیران۔ وارٕ تھٲیزیو خیال۔ یتھ اچھرس پٮ۪ٹھ زبر لگان چھِ، تتہِ چھِ اکھ خاص آواز نیران۔ مثلاً، الف زبر آ، أتۍ گوٚو الفس پٮ۪ٹھ زبر بنیٛاو، گٔے آواز چینج۔ واو زبر وا، رے زبر را، یِتھے پٲٹھۍ ژے زبر ژا، نوٗن زبر نا، طوے زبر تا، بیترِ۔ بیترِ مطلب گوٚو، اتھ چھُ بیٚیہِ تہِ کیٛاہ تام سۭتۍ۔ وۄنۍ کرو أسۍ گوٚبرو زبرِ ہُنٛد استعمال۔ یعنی زبر آیہِ اَسہِ سمجھ، زبر کیٛاہ گوٚو۔ وۄنۍ کرو أسۍ استعمال۔ استعمال مطلب أسۍ بناوو لفظ۔ نوٗن زبر نہ، بیٚیہِ کیٛاہ سا گوٚو گوٚبرو؟ نب۔ دال زبر the, چھ کیٛاہ سا گٔے؟ دچھ۔ چھ زبر چھا، لام کیٛاہ سا گٔے؟ چھل۔ وارٕ تھٲیزیو خیال۔ نوٗن زبر نا، سیٖن گٔے نس۔ ہے زبر ہا، شیٖن کیٛاہ سا گٔے گوٚبرو؟ ہش۔ سیٖن زبر سا، نوٗن گوٚو سن۔ نوٗن زبر نہ، میٖم کیٛاہ سا گوٚو گوٚبرو؟ نم۔ کیٖف زبر کا، نوٗن کیٛاہ سا گوٚو گوٚبرو؟ کن۔ گاف زبر گا، ژھ کیٛاہ سا گوٚو گوٚبرو؟ گژھ۔ رے زبر را، ٹھ کیٛاہ سا گوٚو؟ رٹھ۔ الف زبر آ، لام کیٛاہ سا گوٚو گوٚبرو؟ ال۔ الف زبر ا، نوٗن گوٚو آن۔ دال زبر دا، گاف کیٛاہ سا گٔے؟ دگ۔ بیترِ، بیترِ مطلب گوٚو بیٚیہِ چھُ اتھ کیٛاہ تام سۭتۍ۔ تُہۍ تھٲیزیو خیال، بیٚیہِ لیکھزیو صاف صاف اتھ پننِس نوٹ بُکس پٮ۪ٹھ، تاکہِ انشاءاللہ تۄہہِ گوٚژھوٕ برونٛہہ کُن آسان۔ تہٕ